ییٚلہِ قبرِ منٛز وٲتۍ، قبرِ منٛز چھُ نیکوکار تہِ واتان، قبرِ منٛز چھُ بدکردار تہِ واتان۔ ییٖژاہ بٔڑ کھٔج قبر أسۍ نیکوکارس خٲطرٕ بناوو، تمہِ آیہِ چھُ قبر یِوان بدکردارس تہِ بناونہٕ، کہِ اسہِ ما چھُ پتہ کُس چھُ نیکوکار، کُس چھُ بدکردار۔ لہذا چھِ أسۍ دۄشوٕنی خٲطرٕ ہِشی قبر بناوان۔ مگر وۄنۍ وٕچھو، قبر کی پہلی رات جب آتی ہے، قبر کُس معاملہٕ چھُ پیش کران یِمن دۄشوٕنی سۭتۍ۔ ییٚلہِ قبرِ ہٕنٛز گۄڈٕنِچ راتھ یِوان چھِ، یۄس مُلاقاتٕچ راتھ چھِ آسان یِمن سۭتۍ، ییٚلہِ یہِ قبر مُلاقات چھُ کران أمِس نیکوکارس سۭتۍ، یہِ قبر کیٛاہ چھِ أمِس پیش کران، یہِ قبر کیٛاہ چھِ أمِس یورٕ دِوان؟ اور ییٚلہِ یِہوٚے قبر چھُ مُلاقات کران بدکردارس سۭتۍ، أمِس کیٛاہ چھُ یورٕ دِوان؟ یہِ چھُ سوال وۄنۍ، چھُنہ؟ أسۍ ییٚلہِ کُنہِ گرس منٛز گژھو، امہِ پتہٕ چھِ یِم گرِکۍ، یِم میزبان یِوان، یِم چھِ مہمان نوٲزی کران، چھِنہ کران؟ ییٚلہِ وۄنۍ اکھ انسان قبرِ منٛز واتہِ، سۄ تہِ چھِنہ مہمان نوٲزی کران؟ ہے، چھِنہ حظ کران؟ مگر وۄنۍ وٕچھو، مہمان نوٲزی کمہِ آیہِ چھِ قبر کران۔ دۄشوٕنی چھِ یہِ کیر کران، دۄشوٕنی چھِ یہِ مہمان نواز بنان، مگر کمہِ آیہِ چھِ بنان مہمان نواز؟ تی کران بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ یہِ نیکوکار چھُ واتان اتھ قبرِ اندر، فرماوان، قبرِ منٛز چھُ سوال و جواب گژھان، یہِ چھُ اَسہِ بوٗزمُتُے، ہاں؟ من ربک، وَن سا چون خدا کُس چھُ؟ ما دینک، وَن سا ژٕ کَمہِ دیٖنُک چھُکھ؟ ما تقول فی حق ھذا الرجل، وَن سا ییٚمِس تاجدارس مُتعلق کیٛاہ اوسُکھ؟ ییٚلہِ یہِ ترٛٮ۪شوٕنی سوالن جواب چھُ دِوان، أمِس چھُ یِوان مُبارک باد دِنہٕ، ژٕ ہسا گوٚکھ کامیاب۔ ژےٚ ہسا کٔرٕتھ ییٚمہِ دُنیہٕچ اَتھ ناپایدار زندگی اندر، اَتھ توٚگُے ژےٚ پہچانُن خدا تہٕ نبی۔ ژےٚ تٔجی قبر سارٕنۍ، أمِس چھُ مُبارک باد پیش یِوان کرنہٕ۔ بیٚیہِ چھُ أمِس جنتٕکۍ طرفہٕ دٲر اکھ یَلہٕ گژھان، یَپٲرۍ أمِس روشنی، کینٛژھن رِوایتن منٛز چھُ آمُت، اکھ قندیٖل اکھ چھُ بنان أہنٛزِ قبرِ اندر، اکھ چراغ دان چھُ بنان أہنٛزِ قبرِ اندر، یَتھ منٛز چراغ چھُ یِوان تھاونہٕ، جنتہٕ کیو چراغو منٛز اکھ چراغ اکھ، ییٚمہِ سۭتۍ أہنٛز قبر چھِ روشن تہٕ منور سپدان۔ یہِ گوٚو نیک سُنٛد حال۔ مگر ییٚلہِ وۄنۍ بد کردار آسہِ، یُس وۄنۍ میٲنۍ پٲٹھۍ سیاہ کار آسہِ، فرمان أمِس ییٚلہِ سوال جواب چھُ گژھان، یہِ چھُ نفی ہُنٛد جواب دِوان، کیٛازِ أمۍ چھُنہٕ خۄدا آسان سوٚرمُت، أمۍ چھُنہٕ نبی آسان سوٚرمُت، ییٚمِس وننہٕ چھُ یِوان، ما تقول فی حق ھذا الرجل، مگر أمۍ چھُنہٕ زانٛہہ نبی زاننٕچ کوٗشِشٕے کٔرمٕژ آسان، أمۍ چھُنہٕ زانٛہہ نبیَس پٮ۪ٹھ دروٗدے پوٚرمُت آسان، یا اگر دروٗد چھُنہٕ پوٚرمُت، أمۍ چھُ رسمن پوٚرمُت، أمۍ چھَنہٕ نٮ۪مازٕے پٔرمٕژ، یہِ چھُ بد کردار بنیومُت، یہِ چھُ بے حیا بنیومُت دُنیاہَس اندر۔ أمِس تَگہِ نہ خۄدا پہچانُن، نہ توٚگُس نبی پہچانُن، نہ چھُس یہِ پتہ یہِ کَمہِ دیٖنُک پیروکار چھُ۔ ییٚلہِ أمۍ بالکل نفی اندر جواب دیُت، ییٚلہِ أمۍ انکارس اندر جواب دیُت، أمۍ ہیوٚک نہٕ یِمن سوالن جواب دِتھ کینٛہہ۔ فرماوان، امہِ پتہٕ ییٚلہِ یہِ قبرِ منٛز قبر أمِس سۭتۍ معاملہٕ چھِ پیش کران، کیٛاہ معاملہٕ چھِ پیش کران؟ أمِس چھِ جہنم کہِ طرفہٕ اکھ دٲر یَلہٕ گژھان، یپٲرۍ أمِس جہنم کہِ طرفہٕ بدبوٗ چھِ یِوان، بیٚیہِ جہنم پٮ۪ٹھ تژر أمِس یِوان چھُ قبرِ منٛز۔ اور دوٚیِم چیٖز، قبر کیٛاہ معاملہٕ چھُ أمِس سۭتۍ کران؟ فرماوان، قبر چھُ اَکہِ طرفہٕ یِوان، اَکہِ طرفہٕ پٮ۪ٹھ یِوان بیٚکِس طرفس، أمۍ سٕنٛز اکھ لرکٲنۍ چھِ بیٚکِس لرکانہِ منٛز گُسان۔ یوٗتاہ چھِ أمِس چارٕے قبر کران۔ أمِس چھِ کرٛٮ۪کہٕ نیٖرِتھ ژلان، یہِ چھُ کرٛٮ۪کہٕ راتھ کران۔ مگر فرموو رسول اللہ صلی اللہ علیہ وسلم، اگر أہنٛز کرٛٮ۪کھ جِن یا انسان بوزن، تمی ساتہٕ گژھِ قیامت برپا۔ اگر جِن تہٕ انسان أمۍ سٕنٛز یہِ کرٛٮ۪کھ ناد بوزن، فرماوان، تِم ہٮ۪کن نہٕ یہِ کرٛٮ۪کھ برداشت کٔرِتھ کینٛہہ، تِمن جِنن تہِ یی تمی ساتہٕ موت، انسانن تہِ یی تمی ساتہٕ أہنٛزِ کرٛٮ۪کہِ سۭتۍ موت۔ امہِ آیہِ چھُ یہِ کرٛٮ۪کھ ناد کران، امہِ آیہِ چھُ یہِ آہُزٲری کران، امہِ آیہِ چھُ یہِ واویلا کران۔ فرماوان، جِنو تہٕ انسانو ورٲے یِم تہِ مخلوقات چھِ، تِم چھِ سٲری أہنٛز یہِ کرٛٮ۪کھ بوزان، أہُنٛد کرٛٮ۪کھ ناد بوزان۔ اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، فرماوان، یُتھُے قبرِ ہٕنٛز گۄڈٕنِچ راتھ یِوان چھِ، یہِ چھُ مومنس تہِ یِوان چھِ، أمِس بد کردارس تہِ۔ ییٚلہِ أمِس بد کردارس قبرِ ہٕنٛز گۄڈٕنِچ راتھ یِوان چھُ، یہِ چھُ پننہِ، ہُپٲرۍ چھُ عذاب آسان چالوٗ، مگر ییٚلہِ شام واتان چھُ، أمِس چھُ یاد پٮ۪وان، دَپان، واے میانہِ خۄدایہِ، راتھ اوسُکھ پننِس عیالس منٛز، از چھُکھ قبرِ ہٕنٛدِس یتھ انہِ گٔٹِس منٛز۔ أمِس چھُ پنُن یہِ دُنیا یاد پٮ۪وان، أمِس چھُ دُنیہُک یہِ لوہ لنگر یاد پٮ۪وان، أمِس چھُ پنُن عیال یاد پٮ۪وان، ییٚمِس عیالس خٲطرٕ أمۍ بلڈنگ تھٲو بنٲیِتھ، اپُز کوٚرُن، ہوٚٹ چیوٗرُن اکھ أکۍ سُنٛد اور پننِس أمِس عیالس اولادس خٲطرٕ تھوٚوُن بلڈنگ بنٲیِتھ۔ أمِس یاد پٮ۪وان، دپان، پانہٕ راتھ اوسُکھ اتھ کنکریٹ بلڈنگ اندر، مگر آز چھُکھ میٚژِ ہٕنٛزِ قبرِ اندر۔ واے پانہٕ، ییٚتہِ تہِ چھُے نہٕ آرام کینٛہہ۔ ژےٚ کوتاہ چھُکھ غفلتس اندر پیومُت، ژےٚ کوتاہ اوسُکھ یوٗت بد کردار، ژےٚ توٚگُے نہٕ دُنیاہس اندر خۄدا تہٕ نبی سرُن کینٛہہ۔ فرماوان، یُتھُے أمِس قبر یاد پٮ۪وان چھُ، تامَتھ چھُ یہِ نظر ترٛاوان، اورٕ چھُ اکھ شخصا پکان قبرِ منٛز۔ چھُ گۄڈٕنِچ رات، قبر کی پہلی رات۔ اورٕ چھُ أمِس اکھ اِنسان پکان، اورٕ چھُ اکھ شخص پکان۔ فرماوان، ییٚلہِ یہِ نزدیٖک ووت، ییٚلہِ یہِ نزدیٖک چھُ واتان یہِ شخص، أمِس چھُ گژھان أمِس اِنسانَس سۭتۍ مُلاقات، أمِس بد کردارَس سۭتۍ مُلاقات۔ یہِ چھُ أمِس دَپان، "اے اِنسان، مےٚ وَن ژٕ کُس؟ اے شخصا، ژٕ کُس؟ تِکیٛازِ ییٚتٮ۪ن ٲس مےٚ کٲنٛسہِ یارٕ سٕنٛز ضروٗرت، ییٚتٮ۪ن ٲسٕم کٲنٛسہِ دوستہٕ سٕنٛز ضروٗرت، مگر ژٕ آکھ تَتھ صوٗرتَس اندر، ژےٚ چھُے سٮ۪ٹھاہ بُرٕ روے۔" أمِس اِنسانَس آسہِ، یہِ آسہِ سٮ۪ٹھاہ خوف زد روے آسہِ أمِس قبرِ منٛز۔ سٮ۪ٹھاہ خوف زد روے آسہِ أمِس۔ ییٚمِس گژھِ ستھ شاید یی مےٚ کانٛہہ، یہِ کرِ مےٚ یاوری ییٚتہِ۔ کتہِ؟ قبرِ منٛز کرٮ۪م یاوری۔ اورٕ وٕچھ أکِس شخصس پکان، مگر یہِ آسہِ تیوٗتاہ بدصوٗرت، فرمان تیوٗتاہ آسہِ نہٕ أمِس گوٚمُت قبرِ ہٕنٛدِ عذاب سۭتۍ عذاب کینٛہہ، یوٗتاہ أمِس أہٕنٛز شکل وٕچھنہٕ سۭتۍ عذاب گژھِ۔ دَپٮ۪س، "ژٕ کُس چھُکھ؟" یہِ ژَلہِ، یہِ اِنسان ہیٚیہِ ژَلُن۔ کُس؟ میت۔ یہِ ہیٚیہِ ژَلُن أمِس نِش۔ یہِ آسہِ یوٗتاہ بد کردار یہِ شخص۔ فرمان، یہِ دِیَس کرٛٮ۪کھ، دَپٮ۪س، "اے نادان اِنسان، بہٕ چھُسَے نہٕ وۄپَر کینٛہہ، بہٕ چھُسَے چٲنۍ عمل۔ اللہ، بہٕ چھُسَے چٲنۍ عمل، یُس ژٕ راتھ دۄہَے اوسُکھ مےٚ ژٕ نالہٕ مٔتۍ کران، بہٕ چھُسَے سۄ بے حیٲیی، ییٚمہِ بے حیٲیی وٕچھنہٕ ورٲے نہٕ ژےٚ آرامٕے اوسُے یِوان۔ بہٕ چھُسَے سُہ موبایل، یَتھ موبایلَس پٮ۪ٹھ ژٕ راتھ دۄہ اوسُکھ گیمہٕ گِنٛدان۔ بہٕ چھُسَے سُہ عمل چٲنۍ، یَس عمل کرنہٕ ورٲے نہٕ ژےٚ آرام اوسُے یِوان۔ بہٕ چھُسَے سۄ شراب بوتل، یۄس شراب چٮ۪نہٕ ورٲے، چرس چٮ۪نہٕ ورٲے، نشہٕ کرنہٕ ورٲے اوسُے نہٕ ژےٚ آرام یِوان۔ بہٕ چھُسَے سُے نشہٕ، بہٕ چھُسَے سُے عمل، یۄس نٮ۪ماز ژےٚ پرٕنۍ ٲسٕے، اگر ژےٚ نٮ۪ماز گُزار بنہکھ، چون سٲتھی آسہِ ہا بڑٕ خوٗبصوٗرت۔ اگر ژٕ باصلات بنہکھ، اگر ژٕ حج کرن وول بنہکھ، اگر ژٕ یتیٖمن مدد کرن وول بنہکھ، اگر ژٕ ہمسایہِ سٕنٛدۍ حق ادا کرن وول بنہکھ، تیٚلہِ آسہِ ہا چون سٲتھی سٮ۪ٹھاہ خوٗبصوٗرت۔ ژےٚ بہلہِ ہی دِل تٕہنٛدِ سۭتۍ، مگر واے، ژےٚ توٚگُے نہٕ دُنیاہس اندر عمل کرٕنۍ کینٛہہ، ژےٚ توٚگُے نہٕ دُنیاہس اندر خۄدا سرُن کینٛہہ، ژےٚ توٚگُے نہٕ دُنیاہس اندر مسجدِ واتُن کینٛہہ۔ اگر ژےٚ واتُن تگہِ ہے یتھ مسجدِ، اگر ژےٚ پانٛژن ٹایمن مسجد ووتمُت آسہٕ ہکھ، بہٕ آسہٕ ہاے نہٕ تیٚلہِ یتھ صوٗرتس اندر کینٛہہ، بہٕ آسہٕ ہاے خوٗبصوٗرت صوٗرتس اندر۔ گوٚو وۄنۍ کٔمِس تام چھُ یہِ بہتریٖن سٲتھی بناوُن؟ اِنسانس تام۔